ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا مولانا محمدا عبده ورسوله. أما بعد، فقد قال الله سبحانه: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ما يفعل الله بعذابكم إن شكرتم وآمنتم. وقال تعالى: وما أصابكم من مصيبة فبما كسبت أيديكم ويعفو عن كثير. آمنت بالله، صدق الله مولانا العظيم، وصدق رسوله النبي الكريم، ونحن على ما قال ربنا من الشاهدين والشاكرين، والحمد لله رب العالمين. تو غنی مطلقی اے ذوالجلال، تو غنی مطلقی اے ذوالجلال، من فقیر مطلقم بے قیل و قال۔ من فقیر مطلقم بے قیل و قال، تو عزیزی من ذلیل مطلقم۔ تو عزیزی من ذلیل مطلقم، تو کریمی تو کریمی من گدائے مطلقم۔ تو کریمی من گدائے مطلقم، ذات پاکت منبع جود و نوال، ما ز سر تا پا شدہ نقش سوال۔ ذات پاکت منبع، ذات پاکت منبع جود و نوال، ما ز سر تا پا شدہ نقش۔ ما ز سر تا پا شدہ نقش سوال۔ اللهم حبب إلينا الإيمان وزينه في قلوبنا وكره إلينا الكفر والفسوق والعصيان. اللهم اجعلنا من الراشدين. اللهم حبب إلينا الإيمان، اللهم حبب إلينا الإيمان وزينه في قلوبنا وكره إلينا الكفر والفسوق والعصيان. اللهم اجعلنا من الراشدين، اللهم اجعلنا من الراشدين. اللهم إنا نجعلك في نحور الأعداء والجبابرة ونعوذ بك من شرورهم. اللهم اكفنا الأعداء كما شئت ما شئت. اللهم اكفنا الأعداء كما شئت ما شئت. نسألك باسمك الأعظم العفو والعافية والمعافاة الدائمة في الدين والدنيا والآخرة. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك. وعافنا من بلائك قبل زوالك. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما إنها ساءت مستقرا ومقاما. اللهم هون علينا سكرات الموت وحمرات الموت. اللهم إنا نعوذ بك مولاي من عذاب القبر ومن عذاب الحشر ومن عذاب يوم القيامة. اللهم أدخلنا الجنة مع الأبرار الصالحين الصديقين بغير حساب ولا كتاب ولا عقاب ولا عذاب. اللهم لا تقمنا للامتحان، اللهم لا تقمنا للاختبار، نحن الضعفاء. يا ولي الإسلام وأهله ثبتنا به حتى نلقاك. اللهم صل على محمد حبيبك وحبيبنا، أفضل الصلوات والتسليمات دائما أبدا، وعلى آله الطيبين وصحبه الطاهرين ومن تبعهم بإحسان إلى يوم الدين. اللهم اجعلنا منهم يا رب العالمين. سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله. بزرگو، دوستو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ رب العالمین عز شانہ جل جلالہ چھُ ییٚمہِ سارے کائناتُک مالک، خالق، حفیظ، رزاق۔ رب العالمینس اندر چھُ پرٛٮ۪تھ کانٛہہ خٲر، پرٛٮ۪تھ کانٛہہ کمال، پرٛٮ۪تھ کانٛہہ جمال۔ اوریجن تہٕ مصدر تمام کمال کٮ۪ن چیٖزن ہُنٛد، جمال کٮ۪ن چیٖزن ہُنٛد، نوال کٮ۪ن چیٖزن ہُنٛد، نوال گٔے سخاوت۔ رب العالمین چھُ سٲرسٕے کائناتس پٮ۪ٹھ، تمام مخلوقات، تمام کریچرز، تِمن پٮ۪ٹھ سخاوت کٔرمٕژ۔ تہٕ أسۍ تہِ چھِ نقد رب العالمین سٕنٛز سخاوت وٕنکیٚس کنزیوم کران، استعمال کران۔ عز شانہ جل جلالہ۔ آکسیجن چھُ مسجد منٛز موجود، أسۍ چھِ استعمال کران۔ مگر یاد تھٲیِو بزرگو دوستو، یِتھ کٔنۍ اَسہِ پرٛٮ۪تھ نفرس پنُن کمرٕ چھُ آسان، پنُن گرٕ چھُ آسان، اَسہِ منٛز یُس ٹھیٖک ہُشیار دانا بینا، سُہ چھُ اَمِچ صفٲیی سُتھرٲیی ہُنٛد پوٗرٕ خیال تھاوان۔ اَتہِ گژھِ نہٕ تیُتھ کانٛہہ آیٹم آسُن یَتھ انفیکشن گژھِ، جراثیم وۄپدن۔ اَتہِ گژھِ نہٕ گندگی آسٕنۍ، اَتہِ گژھِ نہٕ بدبو آسٕنۍ۔ سورُے کینٛہہ گژھِ آسُن صاف شفاف، کلیٖن، بیٚیہِ حفظانِ صحت، ہائیجینک لاز مُطابق گژھِ آسٕنۍ صفٲیی سُتھرٲیی۔ اگر کانٛہہ تہِ شخص اَتھ منٛز مداخلت کرِ، اَمِچ صفٲیی سُتھرٲیی وغیرہ دِیہِ نہٕ سُہ مینٹین تھاونہٕ کِہیٖنۍ، أسۍ کرو واریاہ لَٹہِ درگُزر معاف، مگر بالآخر چھُ اَسہِ پَنُن جلال ہاوُن۔ یہِ سیوٚد سیوٚد چھُکھ نہٕ ژٕ مانان کِہیٖنۍ۔ یہِ چھُ اَسہِ منٛز تہِ یہِ جذبہٕ۔ چھا کِنہٕ کِہیٖنۍ؟ تۄہہِ منٛز آسن دُکاندار تہِ خبر کۭتیاہ۔ تُہنٛدِس دُکانس سۭتۍ، سامانس سۭتۍ اگر بیجا کانٛہہ چھیڑ چھاڑ کرِ، ضروٗر کھسہِ شرارت۔ مگر سٲنۍ شرارت چھنہٕ قابوٗوَس منٛز روزان کِہیٖنۍ، کٲنٛسہِ کٲنٛسہِ چھِ قابوٗوَس منٛز روزان۔ ییٚلہِ زن ٹاٹھیو نبیَس منٛز فرموو، "لیس الشدید بالصرعہ"، پہلوان چھُنہٕ سُہ کینٛہہ یُس کٲنٛسہِ پایہِ۔ "انما الشدید من یملک نفسہ عند الغضب"، پہلوان چھُ حقیقتاً سُہ یُس شرارتہٕ وِزِ پنُن پان کنٹرولس منٛز۔ یہِ چھُ زبردست کٲم۔ اور بہٕ ہٮ۪تھ أسۍ سٲری کٲشِرۍ چھِ تقریباً 99% اَمہِ اندازٕکۍ۔ چھِ أسۍ کمزور مخلوق، أسۍ چھِنہٕ زیادٕ پہلوان کِہیٖنۍ، مگر شرارت چھِ اَسہِ واریاہ زیادٕ آسان، واریاہ زیادٕ۔ تَمِکۍ خطرناک نتائج چھِ گرس منٛز تہِ نیران، بازرس منٛز تہِ نیران، آفسن منٛز تہِ نیران، وتن پٮ۪ٹھ تہِ نیران، پرٛٮ۪تھ جایہِ نیران۔ یہِ چھُ زبردست خطرناک مرض تہٕ بٮ۪مٲرۍ۔ اللہ پاک کٔرِنۍ اَسہِ سارنٕے اَمہِ مرضہٕ نِش یا شفا۔ آمین۔ بیٚیہِ تہِ چھِ واریاہ، طمع چھِ، لالٕچ چھِ، بد نظری چھِ، مالس چھِ پٮ۪ٹھ کران نظر، یکدم چھِ دَزان۔ بیٛاکھ گوٚو حسین جمیٖل صوٗرتس پٮ۪ٹھ یُس تۄہہِ انداز چھُ بد نظر۔ غرض، قسم قسم چھِ اَسہِ وٕنکیٚس بٮ۪مارِ۔ یاد تھٲیِو ٹاٹھیو، سورُے یونیورس تہٕ خاص طور پر یُس یہِ پلینٹ ارتھ چھُ، کُرۂ ارض، زٔمیٖن، یہِ سورُے گلوب، یہِ سمجھِو تُہۍ، یہِ چھُ خاص رب العالمین سُنٛد اکھ انعام اکھ۔ یتھ پٮ۪ٹھ چھِ خاص ذوالجلال سٕنٛز نظرِ عنایت، کیازِ تائندہ سولر سسٹم یا تھوڑا بہت سولر سسٹم ورٲے تائندم یہِ تہِ ساینس ریسرچ نالج چھُ، تائندم چھُ صرف یُتُے یوت معلوم سپُدمُت کہِ life is possible only upon this globe earth۔ زندگی ہُنٛد امکان چھُ صرف یتھ زٔمیٖنس پٮ۪ٹھ۔ زوٗنہِ پٮ۪ٹھ چھُنہٕ کینٛہہ، تارکن منٛز آیہِ نہٕ زندگی وٕنہِ لبنہٕ، کانٛہہ بستی ما چھِ، کالونی ما چھِ، انہیبیٹنٹس ما چھِ، ایسا نہیں، یہِ چھُ صرف زٔمیٖن۔ یتھ چھُ خصوٗصی پروٹیکشن، تحفظ۔ یتھ چھُ زٔمیٖنس سنترٕکۍ پٲٹھۍ أنٛدۍ أنٛدۍ اکھ ایٹماسفیئر اکھ۔ سُہ چھُنہٕ اَسہِ اَتھِ یِوان کینٛہہ۔ میگنیٹوسفیئر، سُہ چھُ بٔڑۍ بٔڑۍ ایسٹرائڈس چھِ یِوان، بٔڑۍ بٔڑۍ پہاڑ چھِ، چٹان چھِ یِوان۔ تِم چھِ نیرو ایسکیپ نِتھ ژلان۔ اگر زٔمیٖن ٹارگیٹ بنہِ، أسۍ گژھو ختم۔ تہٕ رۄبن بنوو قرآنِ کریٖمس منٛز ووٚن یہِ السماء، فضا، یۄس پٮ۪ٹھ کُن آسہِ، سُہ گوٚو السماء، سپیس، فضا۔ سقفا محفوظا آسہِ، سُہ بنوو یہِ پروٹیکٹِو سیٖلِنگ، چھت۔ تیٚلہِ چھِ أسۍ ییٚتہِ بِہِتھ، أسۍ چھِ آسان شۄنٛگِتھ، کرورن ہٕنٛدۍ کرور چھِ فرشتہٕ لٔگِتھ آسان سٲنِس ڈِفٮ۪نسَس تہٕ پروٹیکشنَس۔ تیٚلہِ چھِ أسۍ ییٚتہِ زندگی گُزاران۔ تیٖتیٛاہ چھِ حادثاتن ہُنٛد ییٚتہِ اِمکان۔ سٮ۪ٹھاہ بوٚڑ ساینٹِسٹن ہُنٛد اکھ ٹیٖم، تِم چھِ وَنان، it is not wondering why man dies. Wonderful is this thing, how human beings live. اَمیُک مطلب گوٚو، یہِ چھُنہٕ قابلِ تعجب کہِ اِنسان چھُ مران یا اِنسان چھُ مران۔ تعجب چھُ، یہِ کِتھ کٔنۍ چھُ زِندٕ روٗزِتھ؟ أسۍ کِتھ کٔنۍ چھِ زِندٕ روٗزِتھ؟ تیٖتیٛاہ چھِ حیرت انگیز مُشکِلات، خطرات زِندٕ روزنَس۔ یہِ گوٚو بَتہٕ کھٮ۪مو، اَتھ منٛز تہِ چھِ ہلاکت۔ گیس مٔٹ چھِ دھماکہ خیز اَسہِ گَرَس منٛز۔ الیکٹرسٹی، بجلی چھِ، بوٗزِو تُہۍ، موتُک سامان اَسہِ اوٚنمُت۔ بایِک، یۄس تہِ ویہِکل آسہِ، ہوٲیی جہازَس تام، سیٹلایٹس، یہِ سورُے چھُ موتُک سامان۔ اَسہِ منٛز چھُ تیوٗتاہ نازُک نظام، کُنہِ تہِ ساتہٕ ہیٚکہِ کینٛہہ تہِ گٔژھِتھ، تَتھ نزاکتَس کُن وٕچھِتھ چھُ بَڑٕ تعجب، یہِ کِتھ کٔنۍ چھُ زِندٕ۔ یہِ چھُ رب العالمین سُنٛد زبردست غیر معمولی نظام۔ اس لیے قرآن چھُ اَسہِ تعلیٖم دِوان، الحمدللہ رب العالمین۔ سٲری تعریٖف، سٲری تعریٖف، سٲری ثنا، ثنائے جمیلہ، یِم چھِ، ثنائے جمیل چھُ شوٗبوُن زیبا صرف اللہ پاکس۔ تس اللہ پاکس یِم حضرات انبیاء بنٲے علیہم السلام، حضرات اولیاء بنٲے رحمہ اللہ، حضرات صدیقین، شہداء، صالحین، مومنین، مومنات۔ یِتھے کٔنۍ ساینٹسٹن ہُنٛد چھُنہٕ پنُن کٕہٕنۍ تہِ کمال۔ یہِ سورُے چھُ یہِ دٮ۪ماغ انجام دِوان۔ اور کانٛہہ ساینٹسٹ چھُنہٕ maker or creator of his own mind۔ کٲنٛسہِ ساینسدانن چھُنہٕ پنُن دٮ۪ماغ پانہٕ ٹٹھیو بنوومُت کینٛہہ۔ آوا سمجھ؟ دٮ۪ماغ چھُنہٕ ساینسس سمجھس یِوان کِہیٖنۍ، what is the mind؟ یہِ چھُنہٕ سمجھسٕے یِوان۔ اور یہِ اگر کینٛہہ انوینشن ہایہِ، کانٛہہ کمال ہایہِ، سُہ چھُ دراصل ییٚمیُک یُس میکر چھُ، بناون وول چھُ، تسُنٛد کمال۔ اس لیے یِم تہِ أسۍ ونڈرس آف ساینس پران چھِ، وٕچھان چھِ یا وٕچھو مستقبلس منٛز، یِم سٲری کمال، credit goes to the creator۔ رب، یہِ سورُے کمال چھُ أکِس وحدہ لا شریک سُنٛد، لا الہ الا ہو۔ تس ورٲے چھُنہٕ کانٛہہ تہِ معبوٗد۔ تٔمۍ عظمت وٲلۍ ربن بنوو یہِ زٔمیٖن ہُنٛد سیکٹر گلوب، تاکہِ جِن و اِنس یِمن چھُ اللہ پاک سُنٛد آرڈر، پروہبِشن، تتھ چھِ ونان امر تہٕ نہی، تمیُک بار۔ تتھ چھِ ونان قرآن کِس اصطلاحس منٛز تکلیف۔ سُہ چھُنہٕ یہِ تکلیف مرض مراد کینٛہہ، بلکہِ بار یُس ترٛاونہٕ آو، امر نہی۔ تتھ منٛز چھِ ثقلین، جِن تہٕ انسان، أسۍ تہٕ بیٚیہِ جِن دار۔ تہٕ رۄب سُنٛد نظام چھُ یتھ سٲرسٕے ورلڈس منٛز گژھِ زبردست امن امان قٲیِم گژھُن۔ پرٛٮ۪تھ کانٛہہ انسان گژھِ ساروی کھۄتہٕ زیادٕ معزز آسُن، چاہے سُہ مسلم ٲسِن، نان مسلم ٲسِن۔ اسلام چھُنہٕ صرف مسلمانن باپتھ کینٛہہ، یہِ چھُ پرٛٮ۪تھ انسان سٕنٛدِ باپتھ، پرٛٮ۪تھ جِن سٕنٛدِ باپتھ۔ سلامتی، بلکہِ پرٛٮ۪تھ مخلوق باپتھ، پرندن باپتھ، چرندن باپتھ، حیوانن باپتھ، اینیملن، برڈسن چھِ رائٹس اسلامس اندر۔ بخاری شریفس منٛز چھُ برٛٲر خاتوٗن بنٛد، پانہٕ دیُتنس نہٕ کھٮ۪ن چٮ۪ن کِہیٖنۍ، یوٚتام سۄ مۄیہِ۔ دخلت النار امرأة، یعنی یہِ خاتوٗن گٔے امہِ موٗجوٗب جہنمس منٛز دٲخِل۔ نبی رحمت اوس أسۍ منع کوٚرمُت، ییٚمہِ ساتہٕ پنُن ٹارگیٹ ٹھیٖک بناونہٕ باپتھ تُہۍ ٹارگیٹ بنٲوِو کانٛہہ پرندٕ، میون نشان گژھِ ہا ٹھیٖک، گُلیلُک یا کُنیُک، بہٕ مارناوٕ کِہیٖنۍ، تتھ گژھِ نہٕ زِندٕ زُو بُتھِ آسُن کِہیٖنۍ۔ اگر یہِ پرندے آسہِ، بٲرڈ آسہِ، حرام۔ چاروٲے آسن، بھیڑ بکری آسن، کۄکر پوٗتۍ آسن، یِہنٛدۍ حقوٗق چھِ۔ ترٛیش وِزِ دِیِو ترٛیش یِمن۔ یہِ نہٕ فاقے تھٲیِو۔ ورنہ مُجرم، ورنہ گُناہ گار۔ کۄکر پوٗت أنِو، سُہ أنِو اِنسان سٕنٛدۍ پٲٹھۍ، حیوان سٕنٛدۍ پٲٹھۍ نہٕ کینٛہہ۔ سکوٗٹرن پٮ۪ٹھ اویزان گژھن نہٕ کۄکر آسٕنۍ کینٛہہ۔ چھۄکہٕ چھۄکھ گژھِ نہٕ ذبح کرنہٕ وِزِ کۄکر پوٗت کرُن کینٛہہ۔ خاص ہدایت دیُتمُت رسول پاک۔ ان اللہ کتب الاحسان علی کل شیء۔ پرٛٮ۪تھ چیٖزس منٛز سپیشلایزیشن رب العالمینن فرض کٔرمٕژ۔ اگر یہِ ذبح، سُہ گژھِ گۄڈٕ تیز ژھاپُن، أمِس گژھِ زیادٕ تکلیف واتُن۔ آوا سمجھ؟ کانٛہہ کٲم، یہِ گژھِ بہتر طریٖقس منٛز پرٛٮ۪تھ کانٛہہ مومِن خاص طور پر انجام دیُن۔ یہِ ٲسۍ تن بتہٕ کھیوٚن چاوُن، چاے چیٚنۍ چاوُن، بتہٕ رنُن، چاے تیار کرٕنۍ، دُکاندٲری، آفس اٹینڈ کرُن، کانٛہہ تہِ کٲم، اتھ منٛز گژھِ آسٕنۍ خاص سپیشلٹی، خاص ضابطہ، خاص سلیقہ یُس تتھ کامہِ شوٗبہِ۔ اور عراقس منٛز یہوٗدۍ اکھ، سُہ چھُ پنُن مکان کٕنان، مگر أنٛدۍ پٔکِس منٛز یِمن مکانن قۭمتھ چھُ گژھان، یہِ چھُ تمہِ کھۄتہٕ 1000 دینار زیادٕ منٛگان۔ خریٖدار چھُ ونان، تُہنٛدِس مکانس چھُنہٕ کانٛہہ تہِ خصوٗصیت ہُمو مکانو مُقابلہٕ، تُہۍ کیٛازِ چھِو زیادٕ قۭمتھ منٛگان؟ تِمو دوٚپُکھ، ٹھیٖک، کنسٹرکشن وٕچھِتھ، یوٗتاہ ہُمن قۭمتھ، تیوٗتاہ چھُ میٲنِس مکانس تہِ قۭمتھ، مگر یتھ چھےٚ خاص اکھ خصوٗصیت۔ دوٚپُس، کیٛاہ؟ یتھ چھُ اکھ رُت مومِن اکھ، تِمن چھُ ناو حضرت عبداللہ ابن مبارک۔ تِم چھِ یتھ ہمساے، بہٕ ہسا ہٮ۪مہٕ تتھ تہِ قۭمتھ۔ کٕنن وول چھُ ڈیلر یہوٗد۔ چھا تۄہہِ سمجھس یِوان؟ حضرت عبداللہ ابن مبارک رحمۃ اللہ علیہ، حضرت امام بخاری سٕنٛدۍ استاد رحمۃ اللہ علیہ۔ مگر یِمے حضرت عبداللہ ابن مبارک چھِ شاگرد حضرت امام اعظم ابو حنیفہ۔ ڈاکٹر، یِمن چھِنہ ونان عبداللہ ابن، کیٛاہ چھِ ونان؟ مبارک۔ مبارک کُس اوس؟ مبارک اوس ٹاٹھیو کُس شخص؟ یہِ اوس مُلٲزِم أکِس أمیٖر مُسلمانس۔ أمیٖر مُسلمانن اوس یہِ باغس رٲچھ تھوٚومُت۔ اَکہِ ساتہٕ چھُ أمیٖر مُسلمان یِوان، مومِن یِوان، تہٕ یہِ چھُ یِمن وَنان، "هات عنبا، دَچھ أنۍتو، مےٚ کھیٚیتو دَچھ۔" ہُمو کٔرِ دَچھ پیش۔ کٔمۍ؟ مُبارک۔ یُتھُے یِمو کھیوٚو، "هذا حامض"، یہِ سٮ۪ٹھاہ ٹیوٚٹھ چھُ، ژوٚک چھُ۔ آواز۔ دَپان چھُس، "أما ذقت منه عنبة واحدة؟" ژےٚ چھُتھ نا اکھ دانہٕ تہِ ژوٚچمُت؟ ژےٚ چھُتھ نا اکھ دانہٕ تہِ کھیوٚمُت کَمیُک؟ ہُمۍ کھیوٚو قسم۔ ییٚلہِ بہٕ یتھ باغس ذمہٕ دار چھُس آمُت بناونہٕ، تَمیُک چھُنہٕ مےٚ ژوٚچمُت ییٚمیُک کٕہٕنۍ مٮ۪وٕ۔ أسۍ ٲسۍ گاڑِ منٛز، اکثر جوان یِتھی، آٹوٗ وٲلِس ٲسۍ کینٛہہ نٔنی تِم گول نٔکشَس۔ سُہ اوس رُکِتھ، ہُمۍ نیوٗ وٲرِتھ اکھ۔ یہِ کیٛاہ تہِ؟ یہِ چھُ ژوٚکُر۔ چھا سمجھس یِوان؟ یہِ چھُ رۄب ہاوان مناظر۔ مگر یاد گژھِ تھاوُن، اکھ ژوٗنٛٹھ تہِ اگر وۄپر آسہِ، بلا اجازت چھُنہٕ یہِ حلال کِہیٖنۍ، یہِ کرِ خرٲبی اندر۔ اکھ لُقمہٕ تہِ اگر حرامُک اندر گژھِ، بس دٮ۪ماغ گژھٮ۪س خراب، صرف سونٛچہِ حرام، صرف نجاست، صرف ناپاک کامہِ۔ ڈاکٹر صٲب چھِ حضرت مولانا یعقوب صاحب نانوتوی رحمۃ اللہ علیہ۔ بیٚیہِ کینٛہہ بزرگانِ دین یِم ٲسۍ حضرت مجدد ملت مولانا اشرف علی تھانوی رحمۃ اللہ علیہ تِہنٛدۍ استاد ٲسۍ۔ کینٛہہ بزرگ ٲسۍ یِم، یِمن اوس اکھ موٚزوٗر کران دعوت ؤریَس منٛز اَکہِ لَٹہِ۔ مگر سُہ اوس جنگلہٕ اَنان لٔکٕر، پتہٕ اوس سُہ کٕنان، تھوڑا اوس تَمہِ منٛز کٔژ تام پونٛسہٕ بچت کران۔ وُہٕرۍ اوس سُہ خاص علماء دیٖنن ہٕنٛز دعوت کران۔ یپٲرۍ ٲسۍ علماء دیٖن تَمیُک انتظار کران۔ سُہ اوس نہٕ پلاو آسان کِہیٖنۍ، زردٕ آسان کِہیٖنۍ، قۄرمہٕ آسان کِہیٖنۍ۔ سُہ اوس آسان میٖٹھا چاول، گوڈ ترٲیِتھ بتس۔ انتظار اوس ہُمن ہُنٛد آسان، یہِ کر کرِ اَسہِ دعوت، کیازِ سُہ اوس حلال طیب آسان۔ تِم ٲسۍ وَنان، پوٗرٕ ؤریَس اوس تَمیُک نوٗر أسۍ محسوٗس کران۔ اور أکِس موقعس پٮ۪ٹھ لڈو یا کیٛاہ تام چھِ یِمے بُزرگ کھٮ۪وان۔ فرموو، تقریباً رٮ۪تس، 2 رٮ۪تن پیوٚو مےٚ جنگ پننِس نفسس سۭتۍ کرُن۔ حرام کامٮ۪ن کُن اوس پکناوان۔ اَمہِ نِش چھِ وٲرِدات آز زیادٕ۔ حرام غذا، سوٗد گٹکارٕ، سوٗدی لین دین، کھٔسِش، رُشوت ستٲنی، زن تہِ مےٚ ووٚن أکِس، یہِ کیٛاہ گوٚو اَسہِ؟ دوٚپُن، یِم چھِ وَنان، تنخواہ چھُ اَسہِ آبٲیی اجدٲدی وراثتٕے۔ اصلی چھُ اَسہِ یہِ تنخواہ، یعنی رُشوت، جتنا ہو سکے وصوٗل کرو۔ حرام۔ نجاستس اگر پٮ۪ٹھٕ پیکنگ آسہِ، the best sweets, مگر أنٛدرٕ چھِ نجاست۔ ناو بدلن سۭتۍ بدلہِ نہٕ حقیٖقت اَسہِ نِش۔ فِکرِ ترا؟ اَمی ووٚنُم، بہٕ تہِ چھُس واریاہ گِریومُت، بہٕ تہِ چھُس واریاہ کمزور، أسۍ چھِ اکثر وٕنکیٚس کمزور۔ اَمی چھُ رب العالمین اَسہِ یژھان چھلُن تہٕ چھُکُن، ہنا آیہِ چھلنہٕ، ہنا یِن چھلنہٕ۔ مگر ذوالجلالس چھُ اَسہِ پناہ منٛگُن، نارس پٮ۪ٹھ گٔژھ نہٕ نوبت واتٕنۍ کِہیٖنۍ۔ نارس پٮ۪ٹھ گٔژھ نہٕ نوبت واتٕنۍ۔ امہِ برونٛہہ کرٕ بہٕ عرض، یہِ ووٚن مےٚ کۄکر پوٗتٮ۪ن متعلق، یِمن سۭتۍ تہِ چھُنہٕ ظُلم ٹٹھُر روا کینٛہہ۔ کانٛہہ أمیٖر بے خبر چھُ آسان، کالِفایڈ بے خبر چھُ آسان، یہِ چھُ کۄکر پوٗت اَنُن، دیُتُن کُنہِ منٛز دٲرِتھ، یہِ چھُنہٕ أمۍ سُنٛد پرٛژھان، یہِ ہلاک کران، نہ ترٛیش ما گژھٮ۪س، دان ما گژھٮ۪س، کھٮ۪ن چٮ۪ن ما گژھٮ۪س، توٚملہٕ مۄٹھ ما گژھٮ۪س، کوٚتام آسہِ أمِس ٹایم وۄنۍ ذبح سپدنس، توٚتام چھِ ذِمہٕ دٲری أمِس آب دان دیُن۔ حضرت حکیم الاشرف تھانوی رحمۃ اللہ علیہ، یِمن گرٕ واجٮ۪ن یِہٕنٛز، تِمو کٔر سُپرد یِمن کٲم کہِ مےٚ چھِ کامہِ رٔژ اَنان، ییٚتہِ چھِو یِم کۄکر پوٗتۍ، یِمن ترٛٲیزیو پھل تہٕ بیٚیہِ دیٖزیو ترٛیش، تِمن گوٚو مٔشِتھ۔ تِم ٲسۍ تفسیٖرا کیٛاہ لیکھان، تہٕ لیکھان لیکھان گوٚو قلم بنٛد، مضموٗن بنٛد۔ چھا سمجھس یِوان؟ مضموٗن گوٚو بنٛد۔ یا اللہ، یا اللہ، معٲفی، کوتٲہی، یقیناً، یا اللہ، کیٛاہ معاملہٕ چھُ میانہِ ٹاٹھہِ رۄبا؟ الہام آو دِلس منٛز کہِ ذِمہٕ دٲری ٲسٕے نا کۄکر پوٗتۍ ترٛاونٕچ۔ تِمن گوٚو واریاہ ژیر، تِمن چھِ ترٛیشہِ ہٕنٛز ضروٗرت، پھلٕچ ضروٗرت۔ ؤتھۍ، کٔرٕکھ سۄ کٲم، مضموٗن گوٚو بیٚیہِ چالوٗ۔ ہاں، مضموٗن گوٚو۔ بہرحال، أسۍ چھِنہٕ تِہنٛدِس کھاتس برابر کِہیٖنۍ۔ أسۍ چھِنہٕ تِہنٛدِس کھاتس برابر کِہیٖنۍ، بہٕ چھُس نہٕ تِہنٛدِس کھاتس برابر کِہیٖنۍ۔ مگر مےٚ اوس ارادٕ، بہٕ کرٕ تۄہہِ اکھ آیتِ کریمہ، تمیُک تھوڑا بہت پننہِ کم علمی مطابق تشریح پیش۔ سُہ گوٚو، "وما أصابكم من مصيبة فبما كسبت أيديكم ويعفو عن كثير۔" مگر أنٛدرٕ گوٚو مےٚ دِلس منٛز یِہوٚے جنگ ہیوٗ کھڑا۔ یکدم آیہِ گۄڈٕنیتھ یہِ آیہِ کریم کہِ نہ، امہِ آیہِ کریم برونٛہہ پَر سا یہِ آیہِ کریمہ۔ کۄس آیہِ کریمہ؟ "ما يفعل الله بعذابكم إن شكرتم وآمنتم۔" اللہ تعالیٰ، تس کیٛاہ گژھِ ہُرٮ۪ر یا کمی پننہِ بُزرگی منٛز تۄہہِ عذاب کٔرِتھ، تۄہہِ تکلیف واتناونس اندر، اگر تُہۍ شُکر گُزار بندٕ بٔنِو، با ایمان بندٕ بٔنِو۔ چھا سمجھس یِوان؟ تہٕ قصوٗروار چھُس بہٕ، قصوٗروار چھِ أسۍ۔ فرام سینچریز، صدیو پٮ۪ٹھ چھِ أسۍ کٔشیٖرِ ہٕنٛدۍ مُسلمان بے وفا اللہ پاکس سۭتۍ، بے وفا رسول اکرمس سۭتۍ۔ بے وفا چھِ أسۍ دیٖنس سۭتۍ۔ یہِ تھٲیِو یاد، رب العالمینن کٔر اَسہِ زبردست نوازش، زبردست کرم۔ ما نبودیم و تقاضای ما نبود، لطف تو ناگفتهٔ ما بشنود۔ ما نبودیم، أسۍ ٲسۍ، و تقاضای ما نبود، تہٕ ڈیمانڈ کتہِ آسہِ؟ ڈیمانڈ تہِ ٲسٕے نہٕ، ایپلیکیشن ٲسٕے نہٕ، سۄ صلاحیت تہِ، سون وجوٗدٕے اوس نہٕ۔ لطف تو ناگفتهٔ ما بشنود۔ رۄبا، دُنیاہَس منٛز یِتھ یہِ أسۍ یژھہاو، تہِ کوٚروٕ تۄہہِ برونٛہٕے عطا۔ کٔمۍ دٔلیٖل چھِ، تِمن بِچارن کیٛاہ شعوٗر یی، أسۍ گٔژھۍ مومِن آسٕنۍ، اِنسان آسٕنۍ۔ شعوٗر اشرف المخلوقاتس۔ تُہۍ چھِو کرم بالائے کرم کوٗتاہ چھُ۔ أسۍ ہٮ۪کہو جنگلی جانور تہِ ٲسِتھ، پرندٕ چرندٕ تہِ ٲسِتھ، درندٕ ٲسِتھ، مگر پننہِ فضلہٕ سۭتۍ کٔر عنایت تۄہہِ پٮ۪ٹھ، مےٚ پٮ۪ٹھ، عالم اسلامس پٮ۪ٹھ۔ رب العالمین أسۍ بنٲیِن انسان، مگر انسانن منٛز چھِ غٲر مسلم تہِ شریٖک۔ أسۍ بنٲیِن مسلمان، مگر مسلمانن منٛز تہِ چھِ أسۍ غٲر انبیاہن، بدل انبیاہن ہٕنٛدۍ مسلمان شریٖک۔ أسۍ بنٲیِن حبیبِ خدا محمد عربی صلی اللہ علیہ وسلمن ہٕنٛدۍ اُمتی۔ الحمدللہ علی هذه النعمة العظمى۔ چھا حمدس لایق کِنہٕ یہِ؟ الحمدللہ رب العالمین۔ شُکر سۭتۍ چھِ نعمتس بڑھوتری گژھان، ترقی گژھان۔ ایمانس پٮ۪ٹھ، قرآن پاکس پٮ۪ٹھ، اسلامس پٮ۪ٹھ، ٹٲٹھِس نبی سٕنٛدِس وجوٗدس پٮ۪ٹھ، برابر۔ تہٕ کیٛاہ پزِ اَسہِ پَرُن؟ الحمدللہ، الحمدللہ علی هذه النعمة۔ یِم تہِ اسلامٕکۍ بٔڑۍ بٔڑۍ فلاسفرز، رائٹرز، سکالرز، تَتھ بٔڑِس فہرستس منٛز چھُ اکھ نامہِ نامی حضرت امام رازی، فخر الدین رازی رحمۃ اللہ علیہ۔ یِمو چھُ سورہ فاتحس لگ بگ 200 پیجن منٛز تفسیر لیٖچھمٕژ۔ سٮ۪ٹھاہ بٔڑۍ اسلامی فلاسفر۔ یِمو چھُ اکھ واقعہ لیوٗکھمُت کہِ مےٚ ہسا ووٚن عینی مشاہدہ أکۍ بُزرگ مُسلمانن، یعنی تٔمِس سۭتۍ چھُ یہِ واقعہ بنیومُت، تٔمۍ ووٚن مےٚ۔ کیٛاہ واقعہ؟ کہِ ژیٖرۍ درٛاو سُہ قبل از عصرا یا بعد عصرا دریائے دجلہس کُن۔ اتہِ وُچھ أمۍ پکان بیوٚچھ، بِچھوٗ۔ تہٕ یہِ گوٚو ایلرٹ۔ یِمو ووٚن، ییٚمِس تہِ آسہِ رۄبن کینٛہہ نتہٕ کینٛہہ کٲم تھٲومٕژ۔ کینٛہہ نتہٕ کینٛہہ کیٛاہ آسہِ تھٲومٕژ؟ اوکُن یوکُن مہ تھٲیِو توجہ، بیٚیہِ کُن تھٲیِو توجہ۔ قال اللہ قال رسول، یُس توجہ سان بوزِ ہدایت باپتھ، رب العالمین چھُ أمِس نقد نوازش کران۔ اللہ پاک أمِس نقد نوازش کران۔ یِمو کوٚر پیچھا، یِم چھِ وٕچھان أمِس بِچِس، یِم گٔے دجلہ کِس کِنارس کُن۔ اورٕ چھُ پکان کچھوا۔ بیٚیہِ گوٚو أمِس سوار۔ کٔمِس؟ ییٚلہِ یہِ پار لوٚگ، کرٛاس لوٚگ کرنہِ دٔریاوس، تہٕ جنابو أنۍ بوٹ۔ دوٚپُن، یہِ چھُ وٕچھنَس لایق، دیکھتے ہیں کیا ہوتا ہے۔ کشتی پتہٕ پیچھا۔ تٔرۍ بیٚیِس طرفس، پکان چھُ، پکان چھُ کچھوٕ، گوٚو أکِس کُلِس نِش۔ کُلِس نِش چھُ وٕچھان یہِ بُزرگ مُسلمان، بُزرگ مُسلمان چھُ وٕچھان، اَتٮ۪ن چھُ اکھ شخص شٔنگِتھ۔ تہٕ أمِس چھُ نزدیٖک یِنہٕ وول سرپھ، ییٚمۍ پنُن فن کھڑا چھُ کوٚرمُت وۄنۍ ٹۄپھ دِنہٕ باپتھ۔ چھا سمجھس یِوان تۄہہِ؟ بیٚچھِ کٔر جمپ سرپھس پٮ۪ٹھ تہٕ دِژنس ٹۄپھ تہٕ سرپھن کھیوٚو پلٹ۔ اور مر گئی۔ اور بیٚچھ لوٚگ واپس نیرُن۔ یہِ شخص گوٚو بیدار۔ أمۍ کٔر أنٛدۍ پٔکِس کُن نظر۔ اچھا، بیٚچھ چھُ آمُت حملہٕ کرنہٕ باپتھ۔ أمۍ لٲج کٔنۍ تُلٕنۍ تہٕ أمۍ یہِ مارُن۔ أمِس ما چھِ خبر نظامِ خدا؟ چھا سمجھس یِوان تۄہہِ؟ ٹاٹھیو، أمۍ شخصن ووٚن أمِس، ہرگز مہٕ کر ژٕ یہِ ایکشن کِہیٖنۍ، یہِ کٲم کِہیٖنۍ۔ معاملہٕ چھُ یِتھ کٔنۍ کہِ ژےٚ اوسُے یہِ سرپھ ٹۄپھ دِنس تیار تہٕ یہِ چھُ رب العالمین سُنٛد نظامِ حفاظت تہٕ أمۍ دِژ أمِس ٹۄپھ تہٕ چھُ یہِ سرپھ پیوٚمُت۔ چھا سمجھس یِوان تۄہہِ؟ یِتھۍ واقعات چھِ آیے دِن پیش یِوان کثرت سان اَسہِ سۭتۍ تہِ اور غٲرن سۭتۍ تہِ، مگر تِمن چھُنہٕ، اَسہِ چھُنہٕ یہِ شعوٗر کٲم کران۔ تیٚلہِ تہٕ بچاوان اَسہِ رب العالمین، مگر ریفرنس دِوان أسۍ بیٚیِس کُن۔ یہِ مُصیبت۔ اللہ تعالیٰ چھُ سخ ناراض گژھان۔ یہِ چھِ یِژٕے ہِش کتھا۔ مےٚ چھُ گاندربل اکھ دوستا اکھ، غلام حسن، اللہ تعالیٰ نوازٮ۪س مزید برکت سۭتۍ۔ أمِس اوس سخت شرکس منٛز والد صٲب مبتلا۔ یہِ چھُ، "رۄبا، بہٕ کیٛاہ کرٕ؟ رۄبا، بہٕ کیٛاہ کرٕ؟" أکِس موقعس پٮ۪ٹھ ترٛوو أمِس رب العالمین یہِ کتھ، یہِ نکتہٕ۔ کیٛاہ؟ أمۍ ووٚن أمِس پننِس والد صٲبس، "ابا جانا، اگر ژٕ بہٕ ابا جان ونے نہٕ کینٛہہ، مالیا ونے نہٕ کینٛہہ، بہٕ وَنہٕ پننِس پِترس، ژےٚ گژھِ یہِ برداشت؟" بوزنٕے یوت کہِ مٲلۍ لوگ اَتہِ ژھانٛڈُن، ییٚتہِ ما چھُ کینٛہہ ڈنڈا ونڈا۔ چھا سمجھس یِوان؟ ہاں، باپ تو آپ کم میں۔ ژٕ بَناو ہاے، ژےٚ چھُ پَنُن مول۔ یُس ابا جانا ٹھنٛڈ روزِ۔ رۄبَس کۭژاہ شرارت کھسہِ ییٚمہِ ساتہٕ، ہاں، رۄب چھُ اَسہِ سارنٕے ہُنٛد مالک تہِ، خالق تہِ، محافظ تہِ، رزاق تہِ۔ تہٕ اگر أسۍ بدل کانٛہہ رزاق مانو، بدل کانٛہہ برکت عنایت کرن وول مانو، بدل کانٛہہ اولاد عنایت کرن وول مانو، چھا سمجھان؟ تس کۭژاہ شرارت کھسہِ۔ أتھی کوٚرُن توبہ، أتھی کوٚرُن۔ رۄب سٕنٛدِ اَمہِ ناراضگی ہُنٛد ظہوٗر چھُ قرآنِ پاکس منٛز۔ إن الله لا يغفر أن يشرك به۔ تس سٕنٛدِس پاک ذاتس منٛز، وحدانیتس منٛز، فردانیتس منٛز اگر بیٚیہِ تس سٕنٛدٮ۪ن پاکیزٕ صفاتن منٛز تُہۍ کانٛہہ تہِ شریٖک ٹھہرٲیِو، تہٕ یہِ گۄناہ کرِ نہٕ رب العالمین معاف۔ امہِ ورٲے کۭتیاہ گۄناہ آسن، اجازت چھُنہٕ اَسہِ، مگر تتھ ہٮ۪کو أسۍ مغفرتٕچ اُمید۔ شرکس یوٚتام نہٕ فوری طور توبہ آسہِ، فوری طور توبہ آسہِ، تہٕ قیامت کے پٮ۪ٹھ یہ ہلاک ہو جاتا ہے، دین سے نکل جاتا ہے، مرتد ہو جاتا ہے۔ ییٚلہِ تیُتھ سنگین شرک آسہِ، تُہنٛدِ باپتھ، میانہِ باپتھ، عالم اسلام باپتھ چھُ یہِ خاص وصیت رسول پاک۔ تہٕ یِتھَے کٔنۍ قرآنی خاص ٹیچنگ تہٕ تعلیٖم، پرٛٮ۪تھ کُنہِ قٕسمہٕ کہِ شرکہٕ نِش بٔچِو۔ اگر بارِ خدا سجدس لایق آسن، تِم ٲسۍ تاجدارِ مدینہ حضرت محمد۔ چنانچہ کینٛژو صحابیو وُچھ نٮ۪برٕ قیصر کسریٰ وغیرہ ٲسۍ گژھان سجدٕ، تِمو کریاو عرض، أسۍ کرو تۄہہِ سجدٕ، تُہۍ چھِو زیادٕ حق تھاوان۔ ٹاٹھیو نبی فرموو، لا تسجد لی واسجد للحي الذي لا يموت، مےٚ نہٕ سجدٕ، سجدٕ گوٚو یُس حضرت محمد سُنٛد رۄب چھُ، کریٹر، میکر چھُ، یس نہٕ موت چھُ، تس چھُ سجدٕ۔ چھا سمجھس یِوان تۄہہِ؟ امی چھُ جنازس منٛز، جنازس منٛز، چھا سمجھس یِوان؟ چنانچہ بُتھِ چھِ آسان لاش۔ ییٚتہِ چھِ بٔڑۍ بٔڑۍ حکماء اسلام، فلاسفرز، حکیٖم، ڈاکٹرز آف اسلام، ہائیلی کوالیفائیڈ، تِم چھِ ونان، اتھ چھُ یہِ تہِ اکھ وجہ کہِ سجدس آیہِ پابندی کرنہٕ، وُچھن وول ونہِ ہے یِم چھِ أمِس میتس سجدٕ کران، عبادت کران۔ چھا سمجھس یِوان؟ نمازِ منٛز کانٛہہ گُزرن باپتھ چھُ سُترا تھاوُن، سُہ گژھِ یا یپٲرۍ روزُن یا یپٲرۍ سیٚدِ سیوٚد گژھِ نہٕ ڈٮ۪کس روزُن کینٛہہ، بیٛاکھ یہِ دَپان یہِ چھُ یَتھ کُلِس، یَتھ لۄکٹِس شاخس چھُ یہِ دِوان۔ چھا سمجھس یِوان؟ کعبہس تہِ چھِنہٕ أسۍ سجدٕ کران کِہیٖنۍ، أسۍ چھِ رۄبِ کعبہ سجدٕ کران۔ فلیعبدوا رب هذا البیت۔ چھا سمجھس یِوان؟ ہوٲیی جہازس منٛز تیوٗتاہ تھوٚد چھُنہٕ کعبہ کِہیٖنۍ۔ أسۍ چھِ تَتھ ڈایریکشنس کُن رب العالمینس کیٛاہ کران؟ بہرحال، عرض چھُم کران، تُہۍ تہِ چھِو کھٮ۪وان چٮ۪وان یہِ رب العالمین عز شانہ جل جلالہ، تۄہہِ تہِ تہٕ مےٚ تہِ۔ مگر تُہنٛدِس میٲنِس کھٮ۪نس تہٕ اولیاء کرام ہٕنٛدِس کھٮ۪نس چھُ فرق۔ چھا سمجھس یِوان؟ مفتی اعظم حضرت مولانا محمد شفیع صاحب رحمۃ اللہ علیہ، صاحب معارف القرآن، تِہنٛدۍ یِم فرزند ارجمند عالم اسلامی، سٮ۪ٹھاہ تھدِ پایُک سکالر شیخ الاسلام حضرت علامہ تقی عثمانی دامت برکاتہم، تِہنٛدۍ والد صاحب، یِم ٲسۍ دارالعلوم دیوبندس اندر پننِس استادس نِش تشریف نِوان، حضرت مولانا سید اصغر حسین صاحب رحمۃ اللہ علیہ۔ یِم ٲسۍ صاحب کرامت، صاحب ولایت، ٹٲٹھِس نبی سٕنٛدۍ پٔزۍ عاشق رسول اکرم صلی اللہ علیہ وسلم۔ یِم ٲسۍ تشریف نِوان نِوان، أکِس موقعس پٮ۪ٹھ آیہِ تہٕ حضرتو ووٚنُکھ، پنُن استادن ووٚنُکھ، شفیع صاحب، آپ میرے ساتھ کھانا کھاؤ۔ پتہٕ کھٮ۪تھ چٮ۪تھ فارغ گٔژھِتھ حضرتو لوگ دسترخوان، مفتی اعظمن لوگ دسترخوان، پتہٕ بنیو مفتی اعظم۔ تِمو دوٚپ، بہٕ حض کرٕ یہِ دسترخوان پانے صاف۔ تِمو دوٚپُکھ، یہِ تَگہِ نہٕ تۄہہِ صاف کرُن۔ تِمو، حضرت، اس میں کیا فن ہے؟ میں آپ کو دکھاؤں گا۔ اتھ منٛز آسہٕ أڈجہِ، اتھ منٛز ٲسۍ لۄکٕٹۍ لۄکٕٹۍ ماز پیٖس، اَتھ منٛز ٲسۍ ژۄچَن ہُنٛد چھوٗر۔ تہٕ یِمو ہوو تہٕ ؤنِو۔ أکِس جایہِ ترٛایَکھ یِم مازٕکۍ لۄکٕٹۍ لۄکٕٹۍ ٹُکڑٕ، یَتھ نہٕ اِنسان پوٗشِتھ چھُ ہٮ۪کان کِہیٖنۍ۔ یہِ گوٚو چھیٖل کوے وغیرہ کے لیے، گٲنٛٹن باپتھ، کاوَن باپتھ، ہاں؟ تہٕ بیٚیہِ بیٛاکھ قٕسمہ ناٹن ہُنٛد، سُہ گوٚو برٛارٮ۪ن باپتھ۔ تہٕ أڑجہِ گوٚو بیٚیِس جایہِ ہونٮ۪ن باپتھ۔ تہٕ یہِ ژۄچہِ ژوٗر یُس چھُ، لۄکُٹ لۄکُٹ زرا، یہِ چھُ ریٚیَن باپتھ، ہُتٮ۪ن چھِ ریٚیَن ہُنٛد اول سُراخ، تِمن نیوٗ تٔتھۍ۔ چھا سمجھس یِوان؟ أسۍ چھِ نالٮ۪ن منٛز، نجاستس منٛز رب العالمین سٕنٛدِس رزقس کران بے حرمتی۔ اور سزا کٕم تٔمۍ؟ بدلہ۔ اَسہِ چھُ ٹٲٹھِس نبی سُنٛد ارشاد، اکرم الخبز، رزقس ژۄچہِ، یہِ تُہۍ کھیٚیِو، اَتھ کٔرِو اکرام۔ حضرت حکیم اشرف تھانوی رحمۃ اللہ علیہ بیمار ٲسۍ، دۄد آو اننہٕ، دۄد چیوٚو، تھوڑا روٗد باقٕے۔ یُس خٲدِم اوس، تِمو کوٚر آرام، پتہٕ گٔے بیدار۔ اچھا، وہ تھوڑا سا دودھ کہاں؟ حضرت، میں نے تو اسے پھینک دیا۔ مےٚ چھُ نٮ۪بر۔ تِمو کوٚر انا للہ راجعون۔ اللہ تعالیٰ سٕنٛز نعمت چھِ ژٕ نِوان۔ پانس چیٚزِ یا کٲنٛسہِ انسانس دِزِ، کٲنٛسہِ پرندس دِزِ، یہِ کیٛازِ کوٚر ژےٚ ضایع؟ گرِ ٲسۍ اَکہِ دۄہ چنہٕ کھٮ۪وان، اکھ دانہٕ یا زٕ دانہٕ پیٚیہِ ؤسۍ۔ کٔرٕکھ کوٗشِش، اَتہِ چھُنہٕ لَبنہٕ یِوان کینٛہہ۔ پَتہٕ نِکھ لۄکٕٹۍ لۄکٕٹۍ بَچہِ، دوٚپ، یہِ ژھٔڑۍ۔ کنجوٗسی موٗجوٗب نہٕ کینٛہہ، دوٚپ، مےٚ ما کَرِ رب العالمین پگاہ باز پرسی، کیٛاہ چھا ییٖژاہ غفلت سان، بے حسی سان اوسُکھ میون رِزق کھٮ۪وان تہٕ دانہٕ پیٚیوے پَتہٕ، ژٕ کیٛازِ ژھونٛڈُکھ نہٕ؟ تِہُنٛدُے اکھ خلیفہٕ حضرت مولانا محی السنہ ابرار الحق صاحب رحمۃ اللہ علیہ۔ أکِس موقعس پٮ۪ٹھ آیہِ تِم جلال آباد تہٕ نماز پرنٲے، تَمہِ پتہٕ فرموو اَسہِ نصیحت۔ کیٛاہ نصیحت ٲس؟ أتھۍ اکرامِ رزق فرموو، تۄہہِ کرٕ بہٕ اکھ سوال اکھ، بچو، طالب علمو، کیٛاہ سنا؟ فرموو، اگر وزیر اعظم تۄہہِ کیلہٕ دی، ہاں، وزیر اعظم تۄہہِ کیٛاہ دی؟ دِوان دِوان پیوٚو سُہ پتھر۔ تُہۍ کیٛاہ سا کٔرِو؟ تَمہِ وِزِ آسی ژۄنہِ، اَٹھٲنہِ آسی سُہ کیلہٕ۔ تُہۍ کیٛاہ کٔرِو؟ أسۍ روٗدۍ خاموش۔ تِمو دوٚپ، دانا شخص، ہُشیار شخص کیٛاہ چھُ وَنان؟ تُلہِ اَتھ کیلَس تھوٚد۔ اَمہِ موٗجوٗب نہٕ کہِ یہِ چھُ کم قۭمتُک، نہ، یہِ وٕچھِ دینے والے کی طرف۔ چھا سمجھس یِوان تۄہہِ؟ یہِ کٔمۍ دیُتُن؟ پانے سوٗنٛچِو، ییٚلہِ وۄنۍ رزقُک خالق تہٕ مالک چھُ، انتظام کرن وول چھُ رب العالمین عز شانہ جل جلالہ۔ أأنتم تزرعونه أم نحن الزارعون؟ أسۍ چھِ زٔمیٖنَس منٛز رُوان، مگر سولر سسٹم، آفتابُک نظام اگر نہٕ اَتھ موافق سپدِ، کینٛہہ وۄپدِ۔ ہاں؟ سولر سسٹمُک نظام، آبی نظام چھُ پٮ۪وان ذوالجلالس قائم کرُن، یہِ رزق پروڈکٹ کرنہٕ باپتھ، یہِ پیداوار تَمہِ کرنہٕ باپتھ، اَسہِ تام واتناونہٕ باپتھ چھِ ہتہٕ بٔدۍ اَتھٕ لگان۔ اور أسۍ چھِ تِم نازٕ نخرٕ کران۔ پانے سوٗنٛچِو، أسۍ کۭتیٛاہ مُجرِم چھِ۔ تقریباً سٲرسٕے کٔشیٖرِ منٛز چھِ زبردست بے حرمتی یَتھ رزقس گژھان۔ نماز پرو، سۄ تہِ چھِ ۂج پران۔ ژھٹہٕ ژھٹھ چھِ أسۍ آسان کران۔ والد صٲب آسہِ، والدہ آسہِ، تِمن نِش اگر اولاد جلدی کرن، والدین گژھن نہٕ خۄش کِہیٖنۍ۔ رب العالمین کِتھ کٔنۍ گژھِ خۄش؟ وُنہِ چھُ نفر بمُشکل کوٚرُن وضوٗ تہٕ آو وۄنۍ مسجد منٛز تہٕ أمِس چھِنہٕ 2 منٹ نیران۔ یہِ چھُ ژھٹہٕ ژھٹہٕ کران، بس بہٕ گژھٕ ہا واپس۔ دُکانس پٮ۪ٹھ گژھٕ ہا، مکانس پٮ۪ٹھ گژھٕ ہا، آفسس پٮ۪ٹھ گژھٕ ہا، وغٲرٕ گژھٕ ہا، پھیرنہِ گژھٕ ہا، کھٮ۪نہِ گژھٕ ہا، کمنٹری بوزنہِ گژھٕ ہا۔ چھا سمجھ یِوان؟ ژھٹہٕ ژھٹھ چھِ أسۍ۔ ییٚلہِ زن زبردست سکوٗنہِ کامل گوٚژھ اَسہِ میلُن ذوالجلال سٕنٛدِس بارگاہس منٛز۔ أسۍ آیہِ پننِس خالقس نِش، پننِس مالکس نِش، رب العالمینس نِش۔ اَتہِ تہِ وٕچھِو تُہۍ حضرت محمد عربی صلی اللہ علیہ وسلم۔ اسوۂ طیبہ، یہِ چھُ ژۄپٲرۍ اَسہِ وٕچھُن۔ ٹٲٹھِس نبی سُنٛد کارٕبار کِتھ کٔنۍ اوس، تجارت کِتھ کٔنۍ ٲس، لین دین کِتھ کٔنۍ اوس، معاملات کِتھ کٔنۍ ٲسۍ، خوشی منٛز کِتھ کٔنۍ ٲسۍ، بندگی، حسنِ بندگی انجام دِوان، غمس منٛز کِتھ کٔنۍ ٲسۍ حسنِ بندگی انجام دِوان، سید رسول محمد عربی صلی اللہ علیہ وسلم۔ ٹٲٹھۍ نبی ٲسۍ الصادق الامین، سٮ۪ٹھاہ پٔزۍ، سٮ۪ٹھاہ امانت دار۔ تہٕ اَسہِ منٛز چھِ یِم چیٖز ختم۔ ٹٲٹھِس نبی سٕنٛز کوالٹی چھِنہٕ اَسہِ منٛز کِہیٖنۍ۔ یاد گژھِ تھاوُن، کوالٹی پریویلز۔ کوالٹی سۭتۍ چھُ قوم زِندٕ روزان۔ یہِ چھُ غٲرن نِش، غٲرن چھِ صرف ایٖمانٕچ کٔمی۔ ویسٹس منٛز چھِ صرف ایٖمانٕچ کٔمی۔ چھا سمجھ؟ ایٖمانٕچ کٔمی۔ باقٕے چھِ اسلامی لٹریچر یُس ٹرانسلیٹڈ چھُ انگریزیس منٛز، باقٕے زبٲنٮ۪ن منٛز، تہِ پٔرۍ پٔرۍ کوٚر تِمو سُہ نظام کھڑا آفسن منٛز، کالجن منٛز، اسمبلین منٛز وغیرہ وغیرہ۔ مگر تِم سارے کامہِ چھِ سانہِ کامہِ۔ اَسہِ چھُ باسان سُہ تِہُنٛد چیٖز، حالانکہ وہ اوس ہماری چیز۔ اور مزید، Islam is the creator of modern science۔ یُس یہِ ساینسُک آز ژۄپور شہرا چھُ، یاد گژھِ تھاوُن، اَمیُک وجوٗد اوٚن اسلام۔ یِمو چھُ گلیلیو وغیرہس کیٛاہ، تِم چھِ فاسق کۭتیاہ ساینٹسٹ کٔرمٕتۍ، مٲرمٕتۍ۔ اور اَسہِ ووٚن اسلامن، سورُے کائنات چھُ سبجوگیٹ آمُت کرنہٕ تُہنٛدِ باپتھ۔ تُہۍ کٔرِو ریسرچ، بس عبادتس لایق چھُ اکھ اللہ۔ آفتاب و مہتاب نہٕ کانٛہہ مخلوق۔ معبود برحق چھُ صرف اللہ عز شانہ۔ اس لیے اگر أسۍ رۄب پہچانو، یِتھ کٔنۍ موج پزِ پہچانُن، موج پزِ پہچانُن، والد صٲب پزِ پہچانُن، استاد پزِ پہچانُن، عمر رسید پزِ پہچانُن۔ تۄہہِ چھُو پتہ، نقد چھُ وٕنکیٚس پیرنٹس سزا تُلان۔ مےٚ چھُ اسلام آبادُک اکھ کُنبہٕ نظرِ تل۔ ترٛےٚ نیٚچوۍ چھِس، ترٛیٚیو منٛز چھُنہٕ کٕہٕنۍ گرِ۔ خانٛدار گوٚژھ مےٚ۔ لگ بگ دۄن متعلق چھِ یہِ رپورٹ، تِمن گٔے بد دیٖنن ہٕنٛز صحبت۔ گرِ چھِ پھِران۔ شرابس منٛز مبتلا، ڈرگسن منٛز مبتلا۔ اور موج چھِ وٕنکیٚس زبردست تکلیفس منٛز، عمر رسیدی منٛز۔ بٮ۪مار برادرس چھُ وٕنکیٚس پیوٚو توٚتُے گژھُن۔ سُہ برادر تسُنٛد، سُہ چھُ، سمجھِو تُہۍ، میون دوست، واریاہ نیک مُسلمان۔ یِتھی مُصیبت چھِ اکثر وٕنکیٚس گرن منٛز۔ واریاہ چھِ والدین گرن منٛز زٕے بٲژ، اولاد چھِ امریکہ، سوئٹزرلینڈ، باقٕے جاین، نقد سزا دُنیاہس منٛز۔ وۄنۍ سوزِ نہٕ پونٛسہٕ، پونٛسہٕ تہِ چھِنہٕ سوزان۔ وجہ چھُ، أسۍ گٔے کٹ آف اسلام نِش۔ یورپس منٛز چھِ اکھ خاتوٗن 18مِس منزلس منٛز آسان۔ یہِ چھِ فون کران، "Hello, my son, please visit me, see me, I am waiting you." بیٹا، بہٕ چھَس چٲنِس انتظارس منٛز، بہٕ چھَس چٲنِس انتظارس منٛز۔ یہِ تہٕ مےٚ دِتھ مُلاقات، وٲنی چھَم پھٹنس منٛز۔ ییٚلہِ ستہِ لٹہِ، ٲٹھِ لٹہِ أمۍ بے قرار ماجہِ فون کوٚر، ہُہ چھُس اورٕ وَنان، "Oh bitch, don't phone me." بِچ چھِ وَنان کُتیا۔ بیٚیَس ہوٗن، کُتیا، یہِ مےٚ دُبارٕ فون کَرِ۔ یِمو لیوٗکھ یہِ کاغذ پٔترِ پٮ۪ٹھ پننِس بیٹا سُنٛد، کمنٹس، ریمارکس لیوٗکھُکھ۔ 18مہِ منزلہِ پٮ۪ٹھ ژھٕنِکھ بۄن وۄٹھ، کٔرٕکھ خودکُشی۔ یہِ کٔمۍ کٔر؟ ماجہِ۔ پتہٕ آیہِ یہِ مُژراونہٕ، یہِ اوس ختم۔ یہِ چھِ موجوٗدٕ ماڈرن ایجوکیشن یۄس سکوٗلس منٛز دِنہٕ چھِ یِوان، یونیورسٹی منٛز دِنہٕ چھِ یِوان، کالجن منٛز دِنہٕ چھِ یِوان، سیلبس، میڈیا وغیرہ، یِم سارے سۭتۍ چھِ أسۍ رب العالمینس نِش تہٕ ٹٲٹھِس نبیَس نِش ہٹاوان۔ چہ دانی اصل من بمن چہ کرد، تۄہہِ کیٛاہ خبر چھِ دورِ حاضرن کیٛاہ کوٚر اَسہِ مُسلمانن سۭتۍ، سانٮ۪ن جوانن سۭتۍ، یا سانٮ۪ن جوان لڑکن سۭتۍ، کورٮ۪ن سۭتۍ؟ ما را از جمال مصطفیٰ بیگانہ کرد۔ ٹٲٹھِس نبی سٕنٛدِ زبردست بیوٹی، تِہنٛدِ جمال نِش تھٲیِکھ أسۍ محروم۔ انا للہ۔ اتھ برعکس حضرت امام شافعی رحمۃ اللہ علیہ، امام ٲسِتھ ٲسۍ تِم دپان پننہِ ماجہِ مۄٹھٕ تھپھ دِوان کھۄرن۔ فارغ گٔژھِتھ ٲسۍ تلہٕ پتٮ۪ن مۄنہِ کران۔ کسٕنٛدِ؟ پننہِ ماجہِ ہٕنٛدٮ۪ن تلہٕ پتٮ۪ن۔ تہٕ امی جان ٲس منٛدچھان، اے امام، اے بیٹا، یہِ مت کر۔ دوٚپنس، الجنة تحت أقدام أمهاتكم۔ ٹاٹھیو نبیو چھُنا فرمومُت کہِ جنت چھُ تُہنٛدٮ۪ن ماجٮ۪ن ہٕنٛدٮ۪ن قدمن تل، تہٕ مےٚ چھُ یہِ سستہٕ سودا اگر بہٕ یِمن بوسہٕ دِمہٕ۔ وبالوالدين إحسانا۔ چھا ٹاٹھِس سمجھ یِوان؟ امہِ رحمت نِش چھِ أسۍ سٲری، عیاذا باللہ، مےٚ گژھِ معاف کرُن، محروم۔ اور لکھ سزا چھِ أسۍ کران۔ اور بدترین سزا چھُ یِنہٕ وول۔ یتھ ٹٲٹھۍ نبی تہِ ٲسۍ کھوژان، سُہ گوٚو عذابِ جہنم، سُہ گوٚو عذابِ قبر، سُہ گوٚو عذابِ حشر، سُہ گوٚو پُلِ صراط پٮ۪ٹھ مرور۔ تِم چھِ خطرناک منازر۔ رب العالمینن ییٚلہِ نہٕ اَسہِ مون کِہیٖنۍ، ییٚلہِ نہٕ اَسہِ مون کِہیٖنۍ، ییٚلہِ نہٕ اَسہِ مون کِہیٖنۍ، تھوڑا کٔر، تھوڑا شل کر اَسہِ۔ مٲلِس چھُ حق کہِ یُس اولاد مانہِ نہٕ سیوٚد سیوٚد، تٔمِس لایہِ تھاپڑا۔ چھا سمجھس آوان؟ تٔمِس کَرِ ہلکہٕ پِٹٲے۔ سُہ مول چھا مارنَس لایق، سُہ چھا بُرٕ بلا وَننَس لایق؟ تُہی کٔرِو فٲصلہٕ، تۄہہِ ما چھُو مٲلۍ؟ تُہۍ وٕچھِو نافرمٲنی کۭتیاہ چھِ اولاد کران، اَسہِ کُس کوٗتاہ چھُ چڑان۔ أسۍ چھِ سَدان تٔمِس ابا جانس، تٔمِس مٲلِس، تٔمِس فادرس، تہٕ ژٕ چھُکھ ٹھیٖک وَنان۔ چٲنۍ اولاد چھِ تُہۍ زبردست نفر۔ اَسہِ کِتھ کٔنۍ چھُ وَننہٕ یِوان کہِ ذوالجلالس چھِ أسۍ بُرٕ بلا وَنان؟ ٹاٹھیو واللہ، أچھن ہُنٛد حق ہٮ۪کو نہٕ نکھٕ ؤنِتھ۔ زیٚوِ ہُنٛد حق ہٮ۪کو نہٕ نکھٕ ؤنِتھ۔ رۄیُک حق واللہ ہٮ۪کو نہٕ أسۍ نکھٕ ؤنِتھ۔ اَتھُک حق، کُنہِ آرگنُک ہٮ۪کو نہٕ أسۍ ٹاٹھیو حق ادا کٔرِتھ کِہیٖنۍ۔ اگر ٹیکس لگہِ آکسیجنس، أسۍ مرو نہٕ۔ چھا سمجھس یِوان؟ مگر وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا، اگر تُہۍ شُمار کٔرِو خۄداے سٕنٛدٮ۪ن نعمتن ہُنٛد، تُہۍ ہیٚکِو نہٕ شُمار کٔرِتھ، کیلکولیٹ کٔرِتھ۔ جلال الدین رومی رحمۃ اللہ علیہ، تِمن کُن چھُ منسوٗب، فرمووُکھ، حٲج گوٚو حجس، مےٚ ہی، تُہۍ تہِ چھِ آز یہِ وَنان، تورٕ أنۍزٮ۪م ٹۄپہِ ہنا، یا أنۍزٮ۪م تسبیح ہنا، تٔمۍ أنِس تورٕ ٹوٗپۍ۔ جوانا، مےٚ ہیوٗ، تۄہہِ ہیوٗ نفرا۔ بس، ٹوٗپۍ دِژٕن تہٕ بس گٔے مسکراہٹ شروع۔ آہے ربن دیُت یا بار بار ژےٚ حرم گژھنُک، کعبہ گژھنُک توفیق۔ بار بار، پننہِ خٲطرٕ نہٕ دعا کِہیٖنۍ۔ پننہِ خٲطرٕ نہٕ۔ فرماوان رومی، ٹوپی دینے والا یاد رہ گیا، سر دینے والا بھول گیا۔ ییٚمۍ سرِ مبارک اَسہِ دیُت، یہِ چھُ مےٚ تہِ مٔشِتھ، یہِ چھُ تۄہہِ تہِ مٔشِتھ۔ چھا أسۍ مُجرِم کِنہٕ کِہیٖنۍ؟ وقت ووت اَنٛد۔ أتھی یوت اَنہِ نہٕ کینٛہہ۔ پننہِ پننہِ جایہِ چھُ رۄبَس زارٕ پار کَرُن۔ زیادٕ بہتریٖن طریٖقہٕ چھُ اینٹرنس ذوالجلال سٕنٛدِس بارگاہَس منٛز، سُہ گوٚو نٮ۪مازِ ہٕنٛدِ ذٔریعہٕ۔ ییٚمہِ ساتہٕ نفل جٲیز آسہِ۔ آواز ما؟ بس یوٗتاہ چلہِ، وَدُن نہٕ یی، وَدُن رویہِ بناو۔ وَدُن نہٕ یی، وَدُن ٹاٹھیا۔ اے ربا، مدتِ مدید پٮ۪ٹھ چھِ أسۍ ناراض۔ اَسہِ کٔرۍ ٹٲٹھۍ نبی تہِ بدنام۔ یوٗتاہ پنٕنۍ والدین تہِ بدنام، پنٕنۍ خاندان تہِ بدنام۔ ربا، وۄنۍ کر درگُزر تہٕ معاف۔ رب، شیطان چھُ اَسہِ اَتٮ۪ن تہِ دھوکہٕ دِوان۔ دَپان چھِ، "مٔکریا، مےٚ حظ چھِ پتہ ژٕ کیُتھ چھُکھ۔ ژےٚ کۭتیٛاہ توبہٕ پھٕٹرٲوِتھ۔ ژٕ کوٗتاہ نجس تہٕ ناپاک چھُکھ۔" أمِس چھُ وَنُن شیطانَس نفسَس، "یُتھ چھُس بہٕ، تیُتھ چھُس بہٕ۔ بہٕ چھُس نجاستہٕ سۭتۍ بٔرِتھ، بہٕ چھُس گۄناہو سۭتۍ بٔرِتھ، بہٕ چھُس جُرمو سۭتۍ بٔرِتھ، مگر توتہِ چھُس بہٕ رۄب سُنٛدُے غلام۔ بہٕ گژھٕ، بہٕ کرٕ پنُن پان پیش ذوالجلال سٕنٛدِس بارگاہس منٛز۔" چھا سمجھس یِوان؟ یہِ شیطان چھُس نہٕ دِوان بِلکُل، کیٛازِ اَتہِ چھِ مغفرتٕچ اُمید۔ أمِس ہیٚکہِ صفٲیی گٔژھِتھ، أمِس ہیٚکہِ سُتھرٲیی گٔژھِتھ، پیوٗرِفِکیشن گٔژھِتھ، سزا ورٲے۔ یُس رۄبس زارٕ پار کرِ، مےٚ چھِ 100% اُمید، سُہ یی نہٕ نارس ترٛاونہٕ کینٛہہ۔ مگر زارٕ پار، یہِ چھِ مےٚ تہِ ضروٗرت، یہِ چھِ تۄہہِ تہِ ضروٗرت، یہِ چھِ ماجٮ۪ن بیٚنٮ۪ن تہِ ضروٗرت۔ ماجٮ۪ن بیٚنٮ۪ن ہُنٛد قصوٗر تہِ چھُ زبردست خطرناک۔ أسۍ سٲری چھِ وٕنکیٚس، بوٗزِو تُہۍ، ذوالجلال سٕنٛدِ خاص فضلٕکۍ محتاج۔ رفیق، تہٕ رب العالمین بنٲیِن أسۍ دیٖدارِ رسوٗلس باپتھ، شفاعتِ رسوٗلس باپتھ، پننِس دیٖدارس لایق، جنتس لایق، سٲنۍ لۄکٕٹۍ بٔڑۍ سٲری گۄناہ کٔرِتھ۔ اللهم لك الحمد۔ كما ينبغي لجلال شانك وعظيم سلطانك وكريم وجهك، والحمد كما تقول وخيرا مما نقول۔ یا اللہ، أسۍ چھِ سٲری گۄناہ گار، أسۍ چھِ سیاہ کار۔ رۄبا، أسۍ چھِ سٮ۪ٹھاہ نالایق، أسۍ چھِ سٮ۪ٹھاہ گِریمی۔ سانہِ سۭتۍ گوٚو اسلام بدنام۔ یا اللہ، سانہِ سۭتۍ گٔے ٹٲٹھۍ نبی بدنام۔ رۄبا، قرآن پاک بدنام۔ رۄبا، اَسہِ کر کٲمل ہدایت، گۄناہن مغفرت کر۔ اے غفار، سانہِ لۄکٕٹۍ بٔڑۍ گۄناہ کر معاف۔ امت مسلمہ کشمیریہ، یا اللہ، خصوصی مغفرت فرما، خصوصی عنایت فرما، نظر کرم فرما، ستٲری تہٕ غفٲری ہُنٛد معاملہٕ فرمٲیِو۔ اے رب العالمین، ببرکت اسم اعظم، یا اللہ، پنٕنۍ کٲمل معرفت کر عطا، محبت کر عطا، حسن عبادت کر عطا، حسن اطاعت کر عطا، کمال فضل تہٕ احسان کر عطا، ٹٲٹھِس نبی سُنٛد پوٚز محبت کر عطا، حقیقی محبت کر عطا۔ یا اللہ، تِہنٛز کٲمل تہٕ وٲفی کٲفی معرفت کر عطا، تِہُنٛد تعلق کر عطا، تِہنٛز شفاعت کر عطا، تِہنٛز زیارت کر عطا، تِہنٛز رفاقت کر عطا، تِہنٛز حسن اطاعت کر عطا۔ یا اللہ، خۄش روٗزِن اَسہِ حضرت محمد۔ یا اللہ، تِہنٛدِس پاک ذاتس، تِہنٛدِس مقدس روحس، ازواج طاہراتن، صحابہ کبارن، تمام نیک بندن، سانٮ۪ن والدینن، مشایخن، اساتذن، حاضرینن، یا اللہ، بے شمار درود و صلوات، تسلیمات، یا اللہ، ناو ہے ہے سانہِ طرفہٕ۔ رۄبا، أسۍ چھِ أنٛدٕرۍ تہِ بیمار، نیٚبٕرۍ تہِ بیمار۔ رۄبا، اَسہِ کر شفایہِ عاجلہ۔ یا اللہ، سانہِ باپتھ فرمٲیِو وۄنۍ ہدایت، ہدایتٕکۍ فٲصلہٕ سانہِ باپتھ تہِ، اہل عیال باپتھ تہِ، ازواجن ہٕنٛدِ باپتھ، آبا و اجدادن باپتھ تہِ، عالمین باپتھ، تمام امت باپتھ۔ یا اللہ، کر وۄنۍ مغفرت، کرمُک فٲصلہٕ، احسانُک فٲصلہٕ، ستٲری تہٕ غفٲری ہُنٛد فٲصلہٕ۔ رۄبا، یہِ موٚنگ تہِ کر عطا، یہِ منٛگنے روٗد منٛگُن ضروٗرت تہِ کر عطا۔ بے شمار درود و سلام ٲسِن حضرت محمد عربی پٮ۪ٹھ دائما ابدا۔ یا اللہ، تِمنٕے رحمتن منٛز تھاو سارنٕے شریٖک۔ سبحان ربك رب العزة عما يصفون وسلام على